أش أش قائل أش أش سون مذهب چھو کہ بعد از پیغمبر چھنا افضل تر از امیر المومنین کہ یہ سون اکیل چھ تشیع بنیاد افضل تر از امیر المومنین بعد از پیغمبر چھنا عادی از ناس کو پت جائے اس نے سکست اصحابن منز اہل بیتن منز کست اسن امیر المومنین سور چھنا أش قائل افضل تر یس آسے سوی ہے کہ خلیفہ بنی افضل تر نہیں کہ افضل تر کہ ذات منز افضل تر خاندان نہ نہ افضل تر از انسانیت از علم علم اس منز تقواس منز اعلم الناس اتقى الناس سمجھنا اس منز ساری کو جس افضل بعد از پیغمبر چھ وجود اقدس امیر المومنین علیہ السلام خوب کش مون کش دپن نہ سانی ذہن منز چھ خلیفہ اول بہتر تہ منچ پن دلیل خوب علماء پان ون بہن تم کرن بحث آیا دلیل چھ سوین صحیح کن دلیل چھ یہ صحیح اتھ منچ لڑائی نچر نعوذ باللہ احانت کنس یہ کن اس مز ونا دپان چھ چونکہ تہ نسا چھو نہ خلیفہ اول خلیفہ دوم خلیفہ سومس افضل تر از امیر المومنین مانان کن لذا ہسا چھو تہ کافر لذا ہسا چھو تہ نجس لذا ہسا چھو تہ منکر اصل یہ بیوقوفی چھ نہ کین اس چھ کنس پنہ مقام نش بون والا کہ اس چھ کنس اس تہ یمس مقام چھ رسول اکرم صلی اللہ علیہ وسلم دت متی چھ یس مقام امیر المومنین سے سو سوئی اس ہکو سوال تک کرت کہ اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم امیر المومنین اس یم مقام یم فضیلت ونان چھ تو اگر سو پتھ تھوان چھ سو تو کس دلیل چھ یہ چھ اہانت تیل مثلا پیغمبر چھ فرمان امیر المومنین چھ نفس میون چھ وجود میون ان دو تمام اصحاب ایک ساتھ مومن چھ نفس یہ چھ وجود پیغمبر چھ کہ کتھ ونا ہن تمنگ پیغمبر چھ ونا یہ ہری وچ پیغمبر چھ بہ مکتب کس مون یہ کس مون ات من لڑائی غدیر چھ لڑائی جائے غدیر امتس اکوٹ گھنے جائے دنیا مجھ جنگ یہ ام خطر کہ نالائق نفر نالائق نظام نالائق تھوری سو اپنا لہٰذا پہ یل امام یہ اصل شین اس سمجھن واقع سہل تم اس مکلو یہ سوری اس یہ کہ اگر اس یوت سمجھو نا یہ بہم امام اس یہ سہ ہسا بر دنیا عدل تو اس پور آس گومت یہ یوت پیوت اس کافی سانہ خطر غدیر سمجھنے خطر یعنی آغاز غدیر اس کیا رسول اکرم کیا یہ علی اسا علیہ السلام بعنوان پتر بوئے زامتر اتنس یہ اسا رشتہ دار پنن یہ اسا یہ کہ پیغمبرس لوگ پانس واریاس مہمس بکار لذا دس ولو یم نا لگم نت کن بکار کی و لوگ ہم چھ بکار چی بنوت بہ پنس جانش یہ سا تن علی اس منصوب از طرف خدا کن امیر المومنین اس سو اخ شخص کہ بعد از پیغمبر ہوں نی امس برابر انت کنس کن امیر المومنین اس سو شخصیت یمس من تمام اکس امام سن اوصاف بنحو عتم موجود اس ام خطر اس شیو کور تیوتاہ دگا غدیرس تیوتاہ دگا غدیرس امامت گئے وہ پنہ جائے امیر المومن سن کول تہ چھ مانا کھ یعنی آز اک اش قائل اش اش سون مذہب چھ یہ کہ بعد از پیغمبر چھنہ افضل تر از امیر المومنین کہ یہ سون عقید یہ تشیع بنیاد افضل تر از امیر المومنین بعد از پیغمبر چھنا عادی از ناس کو سو کس تہ جائے اسن سو کس تہ اصحابن منز اہل بیتن منز کس تہ اسن امیر المومنین سور چھنا کہ اش قائل افضل تر یس آسے سوی ہے کہ خلیفہ بنیت افضل تر نہیں کہ افضل تر کہ ذات منز افضل تر خاندان نہ نہ افضل تر از انسانیت از علم علمس منز تقواس منز اعلم الناس اتقى الناس سمجھنس منز ساری کھت اس افضل بعد از پیغمبر چھ وجود اقدس امیر المومنین علیہ السلام اللہ صلی اللہ امس امیر المومنین سن افادیت امس امیر المومنین سن ضرورت تر تمن فکر یمو پنن پان غدیری بنومت یمو تک مکتبس من پن پان ترومت آس تم ہکن سمجھت یہ کیا دلیل اس لڑائی کس ست قطن چھ لڑائی کس سون موقف چھ
غدیر یعنی بہترین فرد سند انتخاب، بہترین فرد سند انتخاب کمہ خاطر؟ امامت خاطر، پیشوائی خاطر، رہبری خاطر، سہ روزے غدیر. الیوم اکملت علیکم نعمت، یہ بڑ بار نعمت اس رسول خدا اس پتہ انسانیت آئے دن. کیاز نہ علمس مز، نہ تقواس مز، نہ فہمس مز، نہ شعورس مز، کن تہ لحاظ کان تہ چیز انیون امیر المومنس برابر چھ نہ کہن، یہ سون عقید. غدیر چھ اس دپان رسول اکرم صلی اللہ علیہ وآلہ وسلم مز بروٹ کن یم اس بیت، یم اس اصحاب، یم اس امی مکتب بہترین شاگرد، یم اس یمو صحبت کر رسول اکرم صلی اللہ علیہ، یم اس معمولی نفر کہ یم اس سن پٹھ زمیندار آئے تو بیت اکی جائے نا، یم اس لب لباب اسلام، اگر اسلام ون ہونا ام وقت کم چھ تم اس اصحاب یم بروٹ کن رسول اکرم صلی اللہ علیہ وسلم اس. پیغمبر صلی اللہ علیہ وآلہ وسلم بہترین دین خاطر، بہترین امت خاطر، بہترین امام دن، یم اکس کھت بہتر، یمو مس کس کم پائے یم اکس کھت بہتر، اکس کھت اخ پاؤ ہور، مگر اس سارنی کھت بہترین اس اس موجود ات سارنی کھت اس بہترین اس سس علی ابن ابی طالب علیہ السلام. پیغمبر اکرمن چون، خدائن چون علی علیہ السلام، پیغمبر کو اعلان کہ یہ سا چھ بہترین امت خاطر، بہترین دین خاطر، بہترین امام، چونکہ یہ مے پتہ بہترین انسان، یہ تو مسئلہ باقی چھ کھوپ کانس مون کھانا دپان نہ حض سان ذہن من خلیفہ اول بہتر، تمہ پن دلیل خوب علماء پان ون بہن تم کر بحث آیا دلیل سن صحیح کن دلیل یہ صحیح، ات من لڑائی نہ نوز بلّہ احانت کنس اتھ کن اس مز ونان دپان چونکہ تھی نسا چھو خلیفہ اول و خلیفہ دوم و خلیفہ سومس افضل تر از امیر المومنین مانان کی، لہذا ہسا چھو تھی کافر، لہذا ہسا چھو تھی نجس، لہذا ہسا چھو تھی منکر، اصل یہ بیوقوفی چھنہ کین، اس چھن کانس پنہ مقام نش بون والان تم یمس مقام چھ رسول اکرم صلی اللہ علیہ وآلہ وسلم دیتمت تی مقام امیر المومنین دم سہ سی ہیکو سوال تہ کر، اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم امیر المومنین یم مقام یم فضیلت ونان تھی اگر سہ پتھ تھوان سن تہ کس دلیل چھو، یہ احانت تیل مثلاً پیغمبر فرمان امیر المومن نفس مون وجود مون ان دو تمام اصحاب اکس آسن وون یہ مون نفس یہ مون وجود، پیغمبر کت ونان ہنگ تو منگ، پیغمبر ونان یہ ہیری وس، پیغمبر ونان آ وش مکتب کس مون یہ کس مون یہ، ات من لڑائی کس، غدیر لڑائی جائے، غدیر امتس اکوٹ گھنہ جائے، غدیر سو جائے یتنس امت متحد گھ پنس امامس پت پت پکن خاطر، ساری متفق ات من اخرس یہ فاطمہ زہرا سن نچو از اولاد امیر المومنین، اس تمام کائنات امامت پنس اتس مز رٹ، اس تی ون اس گڈنٹ آو سو یہ، اگر تمے دہ آ رٹم یت پہ وات ہے نوبت کہین، یہ گھا آز کی آز مرہن نہ سن شر، آز مارہن نہ سان زنان، آز مارہن نہ سان بزرگن، آز کرہن پرت لحاظ مسلمان پہ قتل عام، آز آسان نہ سن حاجی تہ غیر فہم تو بے شعور، سون حج یت امیر المومنین برونٹ برونٹ پکہ، سون حج یت امام زمان برونٹ برونٹ پکہ، سہ ہچنا ہے اس یہ طواف کران چھو یہ کیا گو، یہ تھی احرام گنڈان چھو یہ کیا گو، اس کرو نسن گڈنت خانہ کعبس مز آسن دشمن خدا سن مرکز، یہ فقط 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 امامت نش دوری، اس بن تم امام یم امامتس لائق اس کہ طول تاریخ اس مجھ تم امام بن تمن ات دس امامت یم نتیج کیا گو، اس گئی دو خود پت اخرس ووت اوت پٹ کہ غدیر چھ کہن تیاری چھ
غدیر چھو تیار چھن کر کہن چھن یہ ہضم کرنے خاطر تیار من کنت مولا فہذا علی کہن چھن تیار اگر تیار آسان تیل ایسا ایسا زندگی تی بی طرز امیر المؤمنین گزاران چھن کن جائے یہ سا اہم مسئلہ ونکس چھو انشاءاللہ یہ من کیا تن جمعہ نماز کرو آت پیٹھ یہ میں ایم بروٹ تی چونکہ تذکر چھو ضروری یوتہ انسان تذکر دی تیوت انسان ذہنس من روزان یہ میں ام بروٹ پورمت تم بروٹ تہ بروٹ کن عرض تہ کورمت تو محرم اشر اخ ات پیٹھ پرسک نا پیرسک محرم اشر ات پیٹھ کرن مگر چونکہ ولی امر المسلمین حفظ اللہ تہند عید قربان پیٹھ تو غدیر تو تم پتہ مباحل یہ ہسا یم دہ خصوصاً موضوع امامت کی تو یم سن مکتب امامت آسان تمن پزی یمن دہن مخصوصاً امامت ویژھناؤ